یِم وٕنکیٚنس پننٮ۪ن ممالکن منٛز شراب خانہٕ چھِ لگاوان، مثلاً، خصوٗصیت سان یتھ سرِ زٔمیٖنہِ پٮ۪ٹھ سٲنۍ پیغمبر اسلامن پنٕنۍ پایہِ نازنیٖن ترٛٲے۔ وٕنکیٚنس چھُنا تمام دُنیاہس پتہ، تتھ سرِ زٔمیٖنہِ پٮ۪ٹھ چھِ آیے تہِ شرابس عروج میلان اور بے راہ روی ہٕنٛدۍ زیادٕ زیادٕ چیٖز نُمایاں گژھان، حتیٰ کہ تۄہہِ وٕچھِو پننیو أچھو ناموٗس، حتیٰ کہ پنُن ناموٗس آو أکِس یہوٗدِس، أکِس عیٖسٲیِس برونٛٹھ کنہِ پیش کرنہٕ تتھ اندازس منٛز، یُس اندازٕ وٕچھِتھ انسانیت شرمسار چھِ گژھان، یُس اندازٕ وٕچھِتھ حقیٖقی انسان منٛدچھان چھُ۔ تِمن سرزمیٖنن پٮ۪ٹھ آے یِم اصوٗل برپا کرنہٕ۔ امہِ پتہٕ اگر یِہوٚے مشورٕ دِیہِ أکِس وقتہٕ کِس نائب امامس، نائب امام بوزِ، تمہِ پتہٕ تہِ کرِ اتحادُک اکھ درخواست، اکھ کوٗشش۔ وۄنۍ اگر کوٗشش ہُنٛد ثمر یی نہٕ برونٛٹھ کُن کِہیٖنۍ، مگر امامس یُس نائب امامس یِم پنٕنۍ فرائض بحیثیت نائب امام چھِ، تِمو نِش گژھِ نہٕ سُہ دستبردار کِہیٖنۍ۔ تتھ پٮ۪ٹھ کرِ وقتُک امام عمل۔ وۄنۍ وٕچھِو تُہۍ تمیُک ثمر تہِ کہِ ییٚمہِ ساتہٕ ضروٗرت پیٚیہِ نائب امامس کانٛہہ عمل کرنٕچ، کانٛہہ اقدام کرنٕچ، ییٚمہِ ساتہٕ نائب امامن اقدام کوٚر، تۄہہِ وٕچھِو تمیُک ثمر تہِ کہِ دُنیاہس آوا سمجھ کہِ امام چھُ مشورٕ تہِ بوزان، امام چھُ پننہِ امامتٕکۍ فرائض تہِ پیش کران۔ الصلوات۔ وراثت، یہِ وراثت چھِ تٔمِس میلان یُس پنُن پان دربارگاہِ خدا پیش کرِ، پنٕنۍ تمام کامہِ ترٲوِتھ خدایہِ تعالیٰ سٕنٛدِ خٲطرٕ کوٗشِش کرِ، اجتہاد کرِ، مجتہد بنہِ۔ پتہٕ ییٚمہِ ساتہٕ سُہ واپس یِیہِ، سُہ کرِ ہے لُکن رہنُمٲیی، سُہ کڑِ ہے تِمن ظُلمات منٛز نوٗرس کُن۔ تِکیازِ أتی ونو أسۍ کہِ یہِ وراثت انبیاء چھُ علماہن ہُنٛد حق بنان۔ لہذا پرٛٮ۪تھ انسانس چھِ فرض بنان، ییٚلہِ سُہ پٲدٕ گوٚو اور پٲدٕ گژھنہٕ پتہٕ کوٚر تٔمۍ اختیار کہِ سون پیغمبر، سون رہنما تہٕ ہادی چھُ حضرت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، تٔمِس چھُ فرض بنان کہِ نہ کرِ سُہ فساد، نہ دی سُہ فسادس ساتھ، نہ دی سُہ فسادس اُبرنہٕ، نہ دی سُہ فسادس عام گژھنہٕ، نہ کرِ ظلم اور نہ دی ظٲلمس ساتھ کُنہِ تہِ صوٗرتس منٛز۔ گویا کہِ معرکہ کربلا چھِ اَسہِ اکھ گائیڈ لائن بٔنِتھ رہنمٲیی کران تمام انسانیتس کہِ تُہۍ چھِو سٲری ونان وٕنکیٚنس أسۍ چھِ عاشقانِ رسول محترم، أسۍ چھِ موالیانِ حضرت علی ابن ابی طالب، أسۍ چھِ عزادارانِ سرکار سید الشہداء ابا عبداللہ الحسین۔ مگر ییٚمہِ ساتہٕ أسۍ حسینی چھِ، سانہِ خٲطرٕ چھُ یہِ فرض بنان کہِ یہِ ابا عبداللہ الحسین وتھ اختیار کرِ، سۄے وتھ چھِ اَسہِ تہِ اختیار کرٕنۍ۔ کانٛہہ کرِ نہٕ پگاہ یہِ دعویٰ، اَسہِ آو نہٕ موقعہٕ۔ پرٛٮ۪تھ زمانس منٛز دیُت پروردگارِ عالمن ابا عبداللہ الحسین سٕنٛدٮ۪ن مانن والٮ۪ن خصوٗصیت سان یہِ موقعہٕ، تِم کرن تتھ حُکمس پٮ۪ٹھ عمل، یتھ حُکمس پٮ۪ٹھ عمل کٔر تہٕ کرنٲو سرکار سید الشہداء ابا عبداللہ الحسینن در صحرائے کربلا۔ ابا عبداللہ الحسین سٕنٛدۍ مانن وٲلۍ کرن نہٕ کُنہِ تہِ صوٗرتس منٛز کانٛہہ تہِ ظُلم و بربریت برداشت کُنہِ تہِ صوٗرتس منٛز کِہیٖنۍ۔ تِکیازِ ابا عبداللہ الحسین چھِ فرماوان، "ارید ان آمر بالمعروف"، سون ارادے، یعنی یہِ چھُنہٕ ابا عبداللہ الحسین ونان بحیثیت انسان، یُس اکھ عام انسان چھُ، امہِ حیثیت چھُنہٕ ونان ابا عبداللہ الحسین ارید، بہٕ چھُس ارادٕ کران، نہ، بلکہ پرٛٮ۪تھ انسان سُنٛد ارادے مصمم گژھِ یہِ آسُن، سُہ کرِ معاشرس منٛز نیکین ہُنٛد حُکم، نیکی عام کرنس منٛز پنٕنۍ پوٗرٕ سعی تہٕ کوٗشش۔ اور پرٛٮ۪تھ منکرس ختم کرنٕچ اور منکراتو نِش دوٗر روزنٕچ کرِ پوٗرٕ سعی تہٕ کوٗشش۔ یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ فرض بنان، تِکیازِ أريد أن آمر بالمعروف چھُ پوٗرٕ انسانیتس پٮ۪ٹھ لاگو گژھان کہِ پوٗرٕ انسانیتُک فرض چھُ یہِ کہِ تِم گژھن امر بالمعروف چھِ یہِ عمل انجام دِنۍ اور نہی عن المنکر کرٕنۍ، تاکہِ زمانس منٛز گژھن نہٕ بار بار بُرٲیی عام کِہیٖنۍ۔ ییٚمہِ ساتہٕ ابا عبداللہ الحسین مدیٖنہٕ منٛزٕ درٛاے، واریاہ لوٗکھ آے اَمہِ وِزِ، یِم دُنیہٕکۍ غلام ٲسۍ، عبید الدنیا ٲسۍ، دُنیہٕکۍ بنٛدٕ ٲسۍ، تِمو دیُت پننہِ طرفہٕ مشورٕ سرکار سید الشہداء ابا عبداللہ الحسین علیہ السلامس، تُہۍ مہٕ نیٖرِو یا تُہۍ کٔرِو بیٛاکھ وَتھ اختیار، اگر تۄہہِ نیرنُے چھُو یمن گٔژھِو یا دیٖگر جاین پٮ۪ٹھ کٔرِو تُہۍ سفر، تِکیازِ تُہنٛدِس جانس چھُ خطرٕ۔ مگر بحیثیت امام، یۄس امامتٕچ ذمہ دٲری من جانب خدا چھےٚ، تتھ پٮ۪ٹھ عمل کرٕنۍ چھِ أکِس بامنصب انسانس فرض تہٕ لٲزم۔ سُہ کرِ تتھ پٮ۪ٹھ عمل، تِکیازِ تٔمِس چھُ پروردگار عالمن یہِ منصب عطا کوٚرمُت اَمے خٲطرٕ کہِ پننہِ جانُک پرواہ بغٲر گژھِ سُہ پننِس اتھ عملہِ منٛز، پننہِ اتھ کامہِ منٛز دوام بخشنٕچ کوٗشش کرُن۔ ابا عبداللہ حسین علیہ الصلوۃ والسلامس ییٚمہِ ساتہٕ مشورٕ ٲسۍ دِوان، پرٛٮ۪تھ کٲنٛسہِ دیُت حض مشورٕ۔ کٲنٛسہِ دیُت مشورٕ، مثلاً، یِتھِس سپر پاورس مقابلس منٛز اگر ژٕ نیرکھ، یہِ چھُ وقتُک طاقتور بادشاہ یزید ابن معاویہ علیہ لعن۔ اور أمِس مقابلس منٛز مہٕ نیر۔ بیٛاکھ آو، تٔمۍ دِژ یہِ، اگر تۄہہِ نیرنُے چھُو، تیٚلہِ مہٕ نِیوٗکھ پننہِ بیٚنہِ کورِ سۭتۍ کِہیٖنۍ۔ بیٛاکھ آو، اگر تۄہہِ گژھنُے چھُو، تیٚلہِ کٔرِو تُہۍ پننہِ جایہِ، پننہِ روزنہٕ خٲطرٕ انتخاب یمن۔ مختلف قبائلن ہٕنٛدۍ مختلف سردارو دیُت پننہِ اندازٕ فٲصلہٕ۔ حقیقت حال چھِ یہِ کہِ پرٛٮ۪تھ کٲنٛسہِ اوس ابا عبداللہ الحسین بوزان، کٲنٛسہِ کوٚرُن نہٕ انکار بوزنس منٛز، پرٛٮ۪تھ کٲنٛسہِ اوس بوزان۔ مگر بوزِتھ ما چھِ ابا عبداللہ حسینس اِہِنٛدِس پٮ۪ٹھ عمل کرٕنۍ، تِکیازِ أمِس چھِ بحیثیت امام اکھ ذمہ دٲری۔ أمِس چھِ منصب امامتٕکۍ فرائض ادا کرٕنۍ۔ بوزِ چون تہِ، کٕہٕنۍ حرج چھَنہٕ، ژٕ کر راے پیش۔ ورنہ ژےٚ گٔژھٕے پنٕنۍ عقل آسٕنۍ، پننہِ عقلہِ، ییٚمہِ عقلہِ سۭتۍ ژےٚ ہوا پیمان اُڑنٲیِتھ آسمانس منٛز، ییٚمہِ عقلہِ سۭتۍ ژٕ زوٗنہِ پٮ۪ٹھ سفر کرنہِ درٛاکھ، ییٚمہِ عقلہِ سۭتۍ ژٕ ستن آسمانن ہُنٛد سفر کرنٕچ کوٗششہِ منٛز چھُکھ، تمہِ عقلہِ حسابہٕ اگر واقعاً چٲنۍ یہِ عقل ییٖتِس تھزرس پٮ۪ٹھ واتنٲیِتھ ژےٚ اکھ چیٖز عطا کٔرِہی، ژےٚ سمجھٲوہی یہِ امامت کیٛاہ گٔے۔ اگر امامت ژےٚ سمجھ یی ہی، تیٚلہِ ٲس نہٕ ہوا پیمان استعمال کرنٕچ ژےٚ ضروٗرت کِہیٖنۍ۔ اگر ژٕ یِم استعمال کرہکھ، یِم بنان سٲری دُنیہکہِ آرام تہٕ آسٲیشہِ خٲطرٕ، نہ کہِ مظلوٗمن پٮ۪ٹھ بم گِراونہٕ خٲطرٕ۔ یِم بنان نہٕ تیٚلہِ امہِ خٲطرٕ کِہیٖنۍ۔ مگر وجہ کیٛاہ چھُ؟ أمِس مشورٕ دِنہٕ وٲلِس آیہِ نہٕ امامتٕے سمجھ، امامت کتھ ونان۔ غالباً ایرانُک اکھ عظیٖم ریاضی دان، یعنی اتھ أسۍ ونو میتھمیٹِشن، یُس ریاضیاتُک بوٚڑ بارٕ علم بردار اوس یِوان ماننہٕ، ییٚمۍ سُنٛد ناو چھُ بو علی سینا۔ بو علی سیناہس کوٚرُکھ سوال، بس امامت چھنہٕ اَسہِ قرآن سۭتۍ یِوان سمجھ کِہیٖنۍ کہِ اَتھ چھِ سٲری پنٕنۍ اغراض و مقاصدن تحت کران استعمال، لہذا تِم چھِ امامتس بدل معنی کڑان۔ اور احادیث نبویت منٛز چھِ اَکُے حدیث ہتہٕ بٔدٮ۪ن راویَن کُن کران منسوب، راویانِ کذاب تہٕ راویانِ حسنہ یا راویانِ موثق۔ یِم راویانِ موثق حسن چھِ، تِہنٛدۍ حدیث چھِ گژھان کذابن کُن تہِ۔ تِم تہِ چھِ ونان، یِم حدیث حض چھِ فلٲنۍ ؤنۍمٕتۍ، حالانکہ تٔمِس چھُنہٕ سُہ حدیث آسان سمجھنٕچ صلاحیتٕے ٲسمٕژ زانٛہہ۔ ییٚمہِ ساتہٕ تِمو حدیث، تٔمۍ سوال کرن وٲلۍ ابو علی سیناہس سوال کوٚر، اسہِ ؤنۍتو، اسہِ چھُنہٕ قرآن تہِ یِوان وُنہِ سمجھ کِہیٖنۍ، تِکیازِ ییٖژ تفسیٖر گٔے دُنیاہس منٛز۔ اور ییٖتۍ احادیثن ہٕنٛدۍ ونن وٲلۍ مٲلِک بنیٛاے واریاہ کذاب راویانِ احادیث۔ وۄنۍ کٔمۍ سٕنٛدِس پٮ۪ٹھ کرو أسۍ بھروسہٕ، کُس چھُ صحیح تہٕ کُس چھُ غلط؟ أسۍ ہٮ۪کو نہٕ سمجھِتھ یِتھ پٲٹھۍ۔ اسہِ ون تہٕ پننہِ عقلہِ سۭتۍ امامت کتھ چھِ ونان۔ ابو علی سینا علیہ رحمہ بہترین اکھ جواب پوٗرٕ کائنات خٲطرٕ فرماوان، دپان، اگر تۄہہِ امامت سمجھِنۍ چھےٚ، اے مشورٕ دِنہٕ والو، اے سرکار سید الشہداء ابا عبداللہ الحسینس مشورٕ دِنہٕ والو، اگر تۄہہِ امامت سمجھِنۍ چھےٚ، امامت کیٛاہ گٔے؟ فرماوان ابو علی سینا علیہ رحمہ، يحتاج كل ليل إليه واستغناؤه عن الكل دليل أنه إمام للكل۔ یِتھ پٲٹھۍ سمجھاوان ابو علی سینا کہِ کائناتُک اکھ اکھ ذرٕ، اکھ اکھ سنگریز، بلکہِ اکھ اکھ ذرٕ ہٮ۪کو أسۍ کٔرِتھ تَمہِ ساتہٕ استعمال کہِ یُس کٲفی لۄکُٹ چیٖز چھُ کائناتُک، تتہِ پٮ۪ٹھ یُس عرشِ الہی چھُ، تھدِ کھۄتہٕ تھوٚد آسمان چھُ، یہِ کینٛژھا زٔمیٖن و آسمانس، ستن زٔمیٖنن، ستن آسمانن درمیان چھُ، یہِ کینٛژھا اتھ درمیان چھُ، یہِ سورُے ییٚمہِ ذاتُک محتاج چھُ آسان، حتیٰ کہِ ذرٕ یُس معموٗلی اگر لہر چھِ ہوہٕچ وۄتھان، سُہ چھُ اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ یِوان لاینہٕ، تَتھ ہوہَس تہِ چھُنہٕ طاقت تیٖتِس کالَس، ییٖتِس کالَس نہٕ اِمامِ وقت تَتھ اِجازت دِیہِ۔ سُہ ذرٕ تُلہِ، تَتھ ذرَس تُلہِ یہِ ہوا تایَس بیٚکِس جایہِ۔ گویا کہِ کائناتُک ذرٕ ذرٕ ییٚمہِ سٕنٛدِ فضلُک تہٕ کرمُک، ییٚمہِ سٕنٛدِ ہدایتُک، ییٚمہِ سٕنٛدِ رہبری ہُنٛد محتاج چھُ آسان۔ اور سُہ ذات یُس کائنات کِس لۄکچہِ کھۄتہٕ لۄکچہِ ذرٕ نِش، بڑِ کھۄتہٕ بڑِ پہاڑ نِش یا بڑِ کھۄتہٕ بڑِ آسمان نِش، تھدِ کھۄتہٕ تھدِ کُنہِ چیٖزٕ نِش بے نیاز آسہِ، یُس وجود کائنات کِس بڑِ کھۄتہٕ بڑِ، لۄکچہِ کھۄتہٕ لۄکچہِ چیٖزٕ نِش بے نیاز آسہِ، کُنِچ ضروٗرت آسٮ۪س نہٕ، کُنہِ کہِ مدتٕچ ضروٗرت آسٮ۪س نہٕ کینٛہہ۔ دپان، أمۍ سٕے وجوٗدِ مبارکس چھُ قانوٗنِ خدایس منٛز ونان کائناتُک امام۔ اکھ صلوات سوٗزتو محمد۔ اگر کائناتس ضروٗرت چھِ امام سٕنٛز، اور امام چھُ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ بس خدا، خداے تعالیٰ سٕنٛدۍ رسوٗل، خالق، مخلوق، پتہٕ انبیاءن ہُنٛد سلسلہٕ، امہِ پتہٕ امامتُک سلسلہٕ، امامتٕکۍ خاص کڑی تہٕ خاص افراد یِم چھِ، تِمن ہٕنٛز محتٲجی چھِ پوٗرٕ کائناتس۔ لہذا ییٚلہِ سورُے کائنات امامتُک محتاج آسہِ، خدا را کٔرِو تُہۍ پانہٕ فٲصلہٕ، تیٚلہِ کِتھ پٲٹھۍ یی امامس کانٛہہ برونٛٹھ کنہِ مشورٕ دِنہٕ خٲطرٕ؟ مگر بحیثیت امام، بحیثیت پیشوائے خدا، بحیثیت نمائندۂ الہی چھُ سرکار سید الشہداء ابا عبداللہ الحسین پرٛٮ۪تھ کٲنٛسہِ ہُنٛد بوزان۔ مگر تمہِ پتہٕ یِم امامتٕکۍ فرائض تٔمِس پٮ۪ٹھ واجب چھِ گژھان، ییٚمہِ خٲطرٕ تِم منصوٗص آیہِ کرنہٕ یتھ دُنیاہس منٛز، مبعوث آیہِ کرنہٕ یتھ دُنیاہس منٛز، یتھ دُنیاہس منٛز آیہِ سوزنہٕ، تِمن فرائضن ہٕنٛز ادائیگی چھُ پانہٕ وقتُک امام زانان۔ وۄنۍ کیٛاہ وَنہِ کانٛہہ سرکارِ سید الشہداء کیٛازِ درٛاو؟ فلسفہ اخراج ابا عبداللہ الحسین کیٛاہ چھُ؟ کیٛازِ درٛاو امام حسین علیہ الصلوۃ والسلام مدینہ منٛز؟ یہِ چھُ ساروی کھۄتہٕ بہتریٖن دلیٖل۔ حال حالس منٛز وٕچھِو تۄہہِ، یہِ گوٚو امام، یہِ گوٚو معصومت، یہِ کٔر مےٚ معصومیتٕچ دلیٖل تۄہہِ برونٛٹھ کنہِ پیش۔ معصوم سُنٛد چھُ یہِ رُتبہٕ آسان کہِ سُہ چھُ آسان منصوص من اللہ۔ أسۍ چھِنہٕ دُنیہٕکۍ معصوم، دُنیہکٮ۪ن بادشاہن ہٕنٛز اطاعت کران کِہیٖنۍ۔ اگر تِم ظالم بادشاہتس پٮ۪ٹھ پنُن پان آمادٕ کرن، پنٕنۍ حکوٗمت بناون، أسۍ چھِنہٕ تِم مانان کِہیٖنۍ۔ البتہ یِم نمایندٕ الہی چھِ، یہِ چھُ اکھ سلسلہٕ معصومن ہُنٛد۔ یِم چھِ معصوم عن الخطا آسان۔ غیر معصوم چھُ نائب امام، بس امامت کِس اصوٗلس پٮ۪ٹھ عمل کران۔ ترکی کوٚر پننہِ طرفہٕ مشورٕ پیش رہبر معظمس، یُس نائب امام چھُ۔ عربن کوٚر پننہِ طرفہٕ مشورٕ پیش رہبر معظمس۔ یِم تہِ اسلٲمی ممالک چھِ، تِمو کٔرۍ پننہِ طرفہٕ پیش مشورٕ وقتہٕ کِس رہبرس، ولی امر مسلمینس، بوزنس منٛز کیٛاہ حرج چھُ؟ رہبر معظمن بوٗز پرٛٮ۪تھ کٲنٛسہِ ہُنٛد مشورٕ، مگر پرٛٮ۪تھ کٲنٛسہِ کوٚرُن اتحاد تہٕ اتفاق کرنُک دعوت تہِ پیش۔ تُہۍ یِیِو برونٛٹھ کُن۔ یہِ تُہۍ ونان چھِو، یہِ چھَنہٕ حقیٖقت حال کِہیٖنۍ۔ حقیٖقت حال چھُ یہِ کہِ اگر أسۍ صُبح پٮ۪ٹھ شام تام طاغوتس خلاف اکھ دۄہ رُکاوو تجارتُک، یا بیک زبان کرو اکھ دۄہ کتھ، بیٚکہِ دۄہ آسہِ نہٕ اسرائیلُک وجوٗد زمینہِ پٮ۪ٹھ، اتھ فلسطین چہِ ناجٲیز مقبوضہ زمینہِ پٮ۪ٹھ آسہِ نہٕ امیُک وجوٗد کِہیٖنۍ۔ مگر چونکہ امامت چھِ آیہِ نہٕ سمجھ، امامت کیٛاہ گٔے، امامتُک معیارٕے آو نہٕ کائنات کٮ۪ن لُکن سمجھ۔ ییٚمہِ امامت کہِ ژھایہِ تھاونہٕ خٲطرٕ، امِکۍ یِم اصوٗل سمجھنہٕ نہ سمجھنہٕ خٲطرٕ بنو امیہ بے انتہا تہٕ انتھک کوٗشش کرِ کہِ امامت گٔژھ نہٕ لُکن حقیٖقی معنون منٛز سمجھ یِنۍ کینٛہہ۔ یہِ چھُ بنو امیہُک اکھ بوٚڑ بارٕ طریٖقہٕ، تِکیازِ یِمن چھُ ونٲنی مؤلفۃ القلوب۔ مؤلفۃ القلوب چھِ ونان تٔمِس یُس کانٛہہ چیٖز پانس پٮ۪ٹھ عارضی اختیار کرِ، یعنی مثلاً اگر کٲنٛسہِ گرفتٲری ہُنٛد حُکم درٛاو، أمۍ لوٚگ بیمار، یہِ اوس نہٕ بیمار کِہیٖنۍ، مگر وقتی طور پانس تحفظ دِنہٕ خٲطرٕ، پنُن پان بچاونہٕ خٲطرٕ، امہِ گرفتٲری نِش بچنہٕ خٲطرٕ کوٚر أمۍ پانس عارضی اکھ مرض پیش کہِ بہٕ ہسا چھُس بیمار۔ أمۍ تھوٚو کلس دٔج گٔنڈِتھ، یا مثلاً أمۍ کوٚر سُہ روے اختیار ییٚمہِ کہِ وجہ سۭتۍ حکوٗمت وقتن یا وقتٕکۍ پُلیٖسن ترٛوو یہِ امہِ موٗجوٗب کہِ یہِ نسا چھُنہٕ قابلِ گرفتٲری کِہیٖنۍ۔ تۄہہِ ٲسِو ونان، اکثر چھِ أسۍ کران استعمال، تہٕ شاید اردو زبٲنۍ منٛز تہِ چھُ گژھان یہِ استعمال، یہِ لفظ۔ ژٕ حظ چھُکھ تکلف کران۔ تکلف کران کیٛاہ مطلب گوٚو تکلف چھُکھ ژٕ کران؟ تکلف کرُن گوٚو یہِ کہِ مثلاً ژےٚ ووٚنمے مےٚ، تَلہٕ حظ جناب، تُہۍ کھیٚیِو سانہِ آز، مطلب تُہۍ چھِو سٲنِس دسترخوانس پٮ۪ٹھ بِہِتھ، مےٚ ووٚنمو تُہۍ کھیٚیِو کینٛژھا اَسہِ نِش۔ تۄہہِ ووٚنوُ اَسہِ حظ چھُ کھیوٚمُت، حالانکہ تۄہہِ چھُنہٕ کھیوٚمُت کِہیٖنۍ، تۄہہِ چھِ کھٮ۪نٕچ حاجت تہِ، مگر تۄہہِ ووٚنوُ نہ حظ، مےٚ حظ چھُ بتہٕ کھیوٚمُت۔ اَمیُک مقصد کیٛاہ گوٚو؟ ژٕ چھُکھ تکلف کران۔ تکلف کیٛاہ گوٚو؟ ژٕ چھُکھ سُہ چیٖز پانس پٮ۪ٹھ عٲیِد کران، سُہ فرض پانس پٮ۪ٹھ عٲیِد کران، یُس ژےٚ پٮ۪ٹھ عٲیِد چھُنہٕ گۄڈٕ کِہیٖنۍ، یُس ژےٚ منٛز موٗجوٗد چھُنہٕ کِہیٖنۍ۔ گویا کہِ وقتی طور چھِ ژےٚ راحت میلان أمۍ سٕنٛدِس اَتھ سوالَس جواب دِنہٕ خٲطرٕ۔ یِتھَے پٲٹھۍ چھُ عربیَس منٛز اَکھ لفظ استعمال گژھان، اکثر چھِ ونان مےٚ، دپان چھِ، ژٕ ہسا چھُکھ الفاظن ہُنٛد معنی لگان بیان کرنہِ، ژٕ ہسا چھُکھ زن پرناوان بچن۔ نہ، یہِ چھِ ضروٗرت پٮ۪وان اسہِ۔ یِتھے پٲٹھۍ چھُ بنو امیہ مؤلفۃ القلوب۔ یہِ چھِ تاریخ۔ یہِ چھَنہٕ گُستٲخی کٲنٛسہِ ہٕنٛدِس شانَس منٛز کِہیٖنۍ۔ یہِ چھَنہٕ کٲنٛسہِ ہٕنٛدِس کِردارَس پٮ۪ٹھ کیٖچڑ اُچھالان کِہیٖنۍ، بلکہِ تاریخ پیش کران۔ تاریخ پٔرِو، سارنٕے چھِ تاریخ پتہ، سٲری چھِ پران تاریخ۔ خصوٗصیت سان علماہن، یِمن زیادَے پہن ذمہ دٲری چھِ، تِم چھِ تاریخ پران۔ بنو امیہُک گۄڈٕنیُک فرد ییٚمِس ناو چھُ امیہ، یہِ کیٛاہ چھُ؟ أمِس یُس بچہٕ زاو، یُس امیہ چھُ، یہِ چھُ پانہٕ غلام، یہِ چھُ شامُک غلام، یہِ ہیوٚت مولہِ عبد شمسن، یُس عبد مناف سُنٛد فرزند اوس۔ أمۍ ہیوٚت یہِ مولہِ، ییٚمہِ ساتہٕ یہِ اتھ مکس منٛز روزان اوس۔ چونکہ یۄس بے راہ روی یہودین منٛز ہمیشہ روٗز، یۄس تِمن پنٕنۍ سۄ بدتمیزی تہٕ عریانیت تہٕ بے حیٲیی چھےٚ، سۄ روٗز أمِس مکس منٛز تہِ موجود۔ حتیٰ کہ یہِ اوس یوٗت بدتمیزانہ طریٖقہٕ، اتھ یہودیتُک سُہ طریٖقہٕ اختیار کران، یہِ اوس کورِ مالٮ۪ن دیوار پھلٲنگِتھ وسان مکانس منٛز۔ تاریخ چھِ لیکھان، مےٚ چھُنہٕ پنُن ونُن کینٛہہ۔ تاریخ لیکھان کہ یہِ اوس بدمعاش تریٖن انسان بنیومُت وۄنۍ، بحیثیت غلام اوس اوٚنمُت عبد شمسن، اور وۄنۍ اوس مکس منٛز روزان اور تِم بدمعاشی اوس کران۔ پتہٕ کوٚر عبد شمسن پانے یہِ فٲصلہٕ کہ یہِ کڑون ییٚتہِ، یہِ کرون جلایہِ وطن شام، واپس کرون۔ اگر یہِ سُدھریو 10 وٕہٕرۍ پتہٕ، 10 ؤرین تام، تیٚلہِ یِیہِ یہِ واپس۔ اگر نہٕ أمِس منٛز یہِ، اگر یہِ چیٖز أمِس منٛز موجود روٗد، تیٚلہِ چھُنہٕ یہِ مکس لایق کِہیٖنۍ۔ بہرحال، کِتھ پٲٹھۍ آو سُہ پتہٕ، مےٚ چھَنہٕ اَتھ سۭتۍ بحث کِہیٖنۍ۔ تٔمِس بنو امیہس ییٚمہِ ساتہٕ سُہ واپس آو، ییٚمہِ ساتہٕ سُہ شامس منٛز 10 ؤرین ہٕنٛدِ خٲطرٕ جلایہِ وطن گوٚو، تتہِ تہِ بیوٗٹھ نہٕ سُہ خاموش کِہیٖنۍ۔ تتہِ کوٚر تٔمۍ أکِس شوہر دار خاندارنہِ پٮ۪ٹھ تجاوُز۔ تاریخ چھُس بیان کران، کانٛہہ ما وَنہِ شاید بدتمیزی چھُ کران کٲنٛسہِ ہٕنٛدِس شانس منٛز۔ أسۍ چھِنہٕ بدتمیزی کران، نہ چھِ أسۍ بدتمیز، مگر تاریخ چھُ پران۔ تتہِ کٔر أمۍ أکِس شوہر دار زنہِ پٮ۪ٹھ تجاوُز۔ کینٛہہ کال گوٚو، أمِس لٔج خبر کہِ اتھ گرس منٛز گوٚو بچہٕ پٲدٕ۔ بجائے یہِ کہِ گژھِ ہے شرمندٕ، یہِ رٹہِ ہے گار، یہِ کرِ ہے پانس مسمار۔ دپان أمۍ کھول پنُن سیٖنہٕ، درٛاو، دوٚپُن، اتھ گرس منٛز گژھِ، دوٚپُن، یہِ چھُ میون بچہٕ، یہِ کِتھ پٲٹھۍ تھاوَن بہٕ ییٚتہِ؟ زبردستی ہیوٚتُن اتھ گرس یہِ بچہٕ۔ اور امہِ پتن ییٚمہِ ساتہٕ یہِ واپس اوٚنُن یہِ بچہٕ، یہِ بچہٕ بنووُن پنُن بچہٕ، یُس حرام طریٖقہٕ سان یتھ دُنیاہس منٛز اوٚنُن گۄڈٕ۔ ییٚمہِ ساتہٕ یتھ دُنیاہس منٛز اوٚنُن، امہِ پتن کِتھ پٲٹھۍ کرٕ بہٕ بیان؟ پتہٕ ییٚمہِ ساتہٕ یہِ واپس شام ووت، یہِ بچہٕ اوٚنُن سۭتۍ۔ امہِ پتہٕ چھُ یہِ أمِس بچس چھُ ناو تھاوان یہِ ذکوان۔ ذکوان چھُ أمِس بچس ناو۔ أمۍ سٕنٛدِ ذکوان سٕنٛدِ پُشتہٕ یُس اولاد، ٲخری اولاد، سُہ چھُ ولید، ولید بن عقبہ۔ ولید بن عقبہ چھُ کوفُک گورنر امہِ وقتہٕ آسان، تقریباً غالباً 6 ہجری پتُک چھُ یہِ واقعہ۔ یہِ چھُ کوفس منٛز گورنر آسان۔ اکہِ دۄہ چھُ یہِ صُبحٲے یِوان نماز پرناونہٕ خٲطرٕ۔ یہِ چھُ صُبحٕچ نماز پرناوان، بجایہِ زٕ رکعت ژور رکعت، تاریخ چھِ لیکھان۔ دۄیو رکعتو بجایہِ پرنوو أمۍ صُبحٕچ نماز، واجب نماز، ژور رکعت۔ ییٚلہِ نماز مۄکلٲوٕن پرنٲیِتھ، پٔتۍ کِنۍ ووٚتھ مجمہٕ، دوٚپمَس، "ژےٚ حظ پرنٲوٕتھ ژور رکعت نماز، یہِ حظ چھِ زٕے رکعت نماز۔" دپان، یہِ اوس نشہٕ کِس حالتس منٛز۔ أمۍ ووٚننکھ واپس، اگر کم گٔے تیٚلہِ پرناوو بیٚیہِ زٕ رکٲژ۔ وٕچھِو، أمۍ ووٚن، زٕ رکٲژ پرناو تیٚلہِ بیٚیہِ، گویا کہِ بعض روایتن منٛز چھِ لیکھان کہِ یہِ ہسا اوس شراب چٮ۪تھ یِوان نماز پرناونہٕ خٲطرٕ۔ ؤنِو حظ، یِم چھِ حٲکِم، یِم چھِ وقتٕکۍ حٲکِم۔ یِہٕنٛز اطاعت بنے لُکن پٮ۪ٹھ واجب، فرض بنے یِہٕنٛز اطاعت لُکن پٮ۪ٹھ۔ أسۍ کیٛاہ کرو یِتھِس بادشاہس اطاعت، یِتھِس وقتہٕ کِس خلیفس کیٛاہ اطاعت کرِ مُسلمان؟ بعض روایتن منٛز چھُو تُہۍ پانہٕ تہِ وٕچھان کہِ خود یزید ابن معاویہ اوس نماز پرناونہٕ خٲطرٕ نیران اور شراب سۭتۍ اوس وضوٗ کران۔ شراب سۭتۍ وضوٗ کٔرِتھ اوس بعض وقت نیران۔ تاریخ چھِ یِمن چیٖزن ہٕنٛز گواہ۔ أسۍ چھِ مطلب پننہِ طرفہٕ پیش کران، البتہ گُستٲخی کرو نہٕ۔ گُستٲخی چھنہٕ جٲیز کٲنٛسہِ صحابی سٕنٛدِس شانس منٛز کرٕنۍ کِہیٖنۍ۔ سُہ چھُ مُسلمان دٲیرٕ منٛز خٲرج گژھان، یُس مُسلمانن درمیان تفرقہٕ پٲدٕ کرِ۔ مگر تاریخ پرنس چھُ اجازت، تاریخ تہِ پرٕنۍ، گُستٲخی چھنہٕ کرٕنۍ کِہیٖنۍ۔ تاریخ سمجھِتھ یِیہِ پرٛٮ۪تھ کٲنٛسہِ سمجھ، پرٛٮ۪تھ کٲنٛسہِ ذی شعوٗرس یِیہِ سمجھ، تولہ کیٛاہ گوٚو تہٕ تبرہ کیٛاہ گوٚو۔ یِم أسۍ دپان چھِ، تولہ ہسا گوٚو، تبرہ ہسا گوٚو یہِ، مثلاً یُس یتھ زمانس منٛز رٮ۪واج چھُ گوٚمُت، لعنتٕکۍ لفظ یا بدتمیزی ہٕنٛدۍ لفظ ممبرن پٮ۪ٹھ پرُن، یہِ چھُ سٲنِس مذہبس منٛز غلط، اسہِ چھُنہٕ اجازت یہِ کرنس کِہیٖنۍ۔ البتہ اگر کٲنٛسہِ ہُنٛد کردار پیش کرو، سٲری ونن یہِ کیُتھ چھُ۔ تبرہ چھِ فرق صرف سمجھِنۍ، تبرُک طریٖقہٕ تہٕ تبرُک انداز کِتھ پٲٹھۍ چھُ آسان۔ ائمہ معصومینو کوٚرمُت اختیار یُس تِمو اسہِ حوالہٕ کوٚر، کِتھ پٲٹھۍ ہیٚکِو تُہۍ امامنُک دفاع کٔرِتھ اور ظالم بادشاہ سانہِ گروہ منٛزٕ الگ کٔرِتھ۔ یہِ چھِ اکھ تاریخ۔ یِتھے پٲٹھۍ أزِچ تاریخ، یِم وٕنکیٚنس پننٮ۪ن ممالکن منٛز شراب خانہٕ چھِ لگاوان، مثلاً خصوٗصیت سان یتھ سرِ زمینہِ پٮ۪ٹھ سٲنۍ پیغمبر اسلامن پنٕنۍ پایہِ نازنیٖن ترٛٲے۔ وٕنکیٚنس چھُنا تمام دُنیاہس پتہ، تتھ سرِ زمینہِ پٮ۪ٹھ چھِ آیے دِن شرابس عروج میلان اور بے راہ روی ہٕنٛدۍ زیادٕ زیادٕ چیٖز نمایاں گژھان، حتیٰ کہ تۄہہِ وٕچھِو پننیو أچھو ناموس، حتیٰ کہ پنُن ناموس آو أکِس یہودِس، أکِس عیٖسٲیِس برونٛٹھ کنہِ پیش کرنہٕ تتھ اندازس منٛز، یُس اندازٕ وٕچھِتھ انسانیت شرمسار چھِ گژھان، یُس اندازٕ وٕچھِتھ حقیٖقی انسان منٛدچھان چھُ۔ تِمن سرزمینن پٮ۪ٹھ آے یِم اصوٗل برپا کرنہٕ۔ امہِ پتہٕ اگر یِہوے مشورٕ دِیہِ أکِس وقتہٕ کِس نائب امامس، نائب امام بوزِ، تمہِ پتہٕ تہِ کرِ اتحادُک اکھ درخواست، اکھ کوٗشش۔ وۄنۍ اگر کوٗشش ہُنٛد ثمر یی نہٕ برونٛٹھ کُن کِہیٖنۍ، مگر امامس یُس نائب امامس یِم پنٕنۍ فرائض بحیثیت نائب امام چھِ، تِمو نِش گژھِ نہٕ سُہ دستبردار کِہیٖنۍ۔ تتھ پٮ۪ٹھ کرِ وقتُک امام عمل۔ وۄنۍ وٕچھِو تُہۍ تمیُک ثمر تہِ کہِ ییٚمہِ ساتہٕ ضروٗرت پیٚیہِ نائب امامس کانٛہہ عمل کرنٕچ، کانٛہہ اقدام کرنٕچ، ییٚمہِ ساتہٕ نائب امامن اقدام کوٚر، تۄہہِ وٕچھِو تمیُک ثمر تہِ کہِ دُنیاہس آوا سمجھ کہِ امام چھُ مشورٕ تہِ بوزان، امام چھُ پننہِ امامتٕکۍ فرائض تہِ پیش کران۔ اکھ صلوات سوٗزِو محمد۔